شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی النبی الکریم نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ وقال اللہ تعالی فی مقام آخر، ان الصلاة کانت علی المؤمنین کتابا موقوتا۔ سامعین و ناظرین، ماہ رمضان کِس یتھ سیریزس اندر چھِ أسۍ تۄہہِ سۭتۍ ہم کلام، یتھ اندر أسۍ مختلف رٕتٮ۪ن خصلتن ہُنٛد تۄہہِ برونٛہہ کنہِ چھِ تذکر کران۔ ماہ رمضان سۭتۍ کم رٕتۍ اوصاف چھِ أکِس روزدارس حٲصِل سپدان، یُس زن اکھ تربیتی رٮ۪تھ چھُ، ییٚمہِ سۭتۍ زن سپرچولی چھُ اکھ انسان سٮ۪ٹھاہ زیادٕ پنُن پان دِوان مضبوٗط تہٕ مستحکم پیش کٔرِتھ۔ اللہ تعالیٰ چھُ پسند کران، روحٲنی طور گژھِ میون بندٕ سٮ۪ٹھاہ زیادٕ باوقار آسُن، سٮ۪ٹھاہ زیادٕ عظمت وول آسُن۔ روحٲنی طور گژھِ أمِس بندس اندر انتہٲیی زیادٕ طاقت حٲصِل سپدُن۔ کیازِ؟ ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم و اعمالکم۔ اللہ تعالیٰ چھُنہٕ وٕچھان سٲنِس ظٲہری صوٗرتس، نہ چھُ اللہ تعالیٰ وٕچھان سٲنِس مالس، نہ چھُ سٲنِس پۄشاکس وٕچھان اللہ تعالیٰ، ولکن ینظر الی قلوبکم و اعمالکم۔ اللہ تعالیٰ چھُ وٕچھان سانٮ۪ن دِلن تہٕ سانٮ۪ن اعمالن۔ پریکٹیکلی کیٛاہ چھِ أمِس انسانس نِش یہِ کردار تہٕ گُفتار تہٕ رفتار؟ یُس یہِ اسلام تہٕ پتہٕ روزدٲری، یِم اَسہِ اللہ تعالیٰ ہن فرض چھِ کَرِمٕژ، امہِ اسلامن یُس یہِ روزدٲری ہُنٛد کنسپٹ دیُت پننِس فالوورس، امہِ سۭتۍ چھُ أکِس انسانس بیٛاکھ اکھ روحٲنی خصلت نظرِ یِوان، یۄس زن پسندیدٕ چھِ۔ سُہ گوٚو أمۍ سٕنٛدِ زندگی اندر چھُ ڈسپلن یِوان، نظم و ضبط یِوان۔ ؤلِو بوزو نظم و ضبطس متعلق کینٛہہ فرامین، یِم زن اَسہِ کتاب و سنت کہِ حوالہٕ تہٕ اسلافن ہٕنٛدِ حوالہٕ چھِ باونہٕ آمٕتۍ۔ روزدار چھُ روزدٲری ہٕنٛدٮ۪ن لمحاتن اندر أکہِ تمہِ نظم و ضبطُک پابند یِوان نظرِ کہِ انسان سٕنٛز عقل چھِ حیران تہٕ ششدر گژھان۔ أمِس چھُ حُکم یِوان کرنہٕ، رٲژ ہٕنٛزِ انہِ گٹہِ اندر چھُے ژےٚ ؤتھِتھ کھٮ۪ن چٮ۪ن پیش کرُن۔ یہِ چھُنہٕ انکار کران کینٛہہ، یہِ چھُ امیُک پابند روزان۔ یہِ چھُ اتھ اندر دِوان پنُن پان وفادار و وفاشار پیش کٔرِتھ۔ أمۍ سُنٛد کھیوٚن چھُ وقتس پٮ۪ٹھ، أمۍ سُنٛد چیوٚن چھُ وقتس پٮ۪ٹھ، أمۍ سُنٛد ذکر و اذکار چھُ وقتس پٮ۪ٹھ، أمۍ سٕنٛز تلاوت چھِ وقتس پٮ۪ٹھ، أمۍ سٕنٛز نماز چھِ وقتس پٮ۪ٹھ، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ عمل چھِ اتھ ماہ رمضانس اندر یِوان أکِس نظم و ضبطس اندر نظرِ۔ اللہ تعالیٰ چھُ یژھان یِتھے پٲٹھۍ گژھِ 11 رٮ۪تن آسُن، کیازِ اسلام چھُنہٕ پننٮ۪ن فالوورن زٕہٕنۍ تہِ یژھان وٕچھُن کہِ یِم گژھن روگردان آسٕنۍ، یِم گژھن انڈسپلنڈ آسٕنۍ، یِمن گژھِ نہٕ نظم و ضبط آسُن، بلکہِ اللہ تعالیٰ چھُ اسہِ بیان کران، ان الصلاة کانت علی المؤمنین کتابا موقوتا۔ روزدٲری یوت چھنہٕ تۄہہِ ڈسپلن ہیٚچھناوان کینٛہہ، تۄہہِ چھِ نماز تہِ نظم و ضبط ہیٚچھناوان۔ گۄڈٕ چھُ تۄہہِ تکبیر تحریمہ کرُن، اس کے بعد آپ کو ہاتھ باندھنے ہیں، اس کے بعد ہمیں دعائے استفتاح پڑھنا ہے، اس کے بعد ہمیں تعوذ اور تسمیہ پڑھنا ہے، اس کے بعد ہمیں سورہ فاتحہ پڑھنا ہے، اس کے بعد پھر ہمیں تسمیہ سے کام لینا ہے، بعد میں ہمیں فاقرؤوا ما تیسر من القرآن، اس کے بعد جتنا بھی آپ لوگوں کو اللہ نے قرآن کی بصیرت دی ہو، یوٗتاہ تہِ قرآن آسہِ یاد، تیوٗتاہ ہٮ۪کو أسۍ قرآن امہِ پتہٕ پٔرِتھ۔ البتہ باجماعت نماز ییٚلہِ آسہِ، تمہِ ساتہٕ چھِ امامس یہِ وننہٕ آمُت کہِ یِم ضعیف پٔتۍ کِنۍ چھِ، یِم نوتوان پٔتۍ کِنۍ چھِ اور یِم محنت کش پٔتۍ کِنۍ چھِ، تِہُنٛد تھٲیزِ خیال، یُتھ نہٕ تِمن نماز گِراں گُزرِ، یُتھ نہٕ تِم باجماعت نمازِ نِش پنُن پان الگ تہٕ تھلگ تھاون۔ یہِ تہِ چھِ اکھ نظم و ضبط اکھ۔ رکوع چھُ ییٚمہِ ساتہٕ أسۍ قرت مکمل کرو، رکوع پٮ۪ٹھ چھُ تھوٚد وۄتھُن، امہِ پتہٕ چھُ تیوٗت قیامس اندر دیُن بیٚیہِ پنُن پان پیش کٔرِتھ کہِ پرٛٮ۪تھ کانٛہہ تان گژھِ پننہِ جایہِ بیٚیہِ نظرِ گژھُن۔ اس کے بعد ہمیں سجدے میں جانا ہے۔ أسۍ ہٮ۪کو نہٕ اتھ خلط ملط کٔرِتھ کینٛہہ۔ اگر أسۍ ادل بدل اتھ ترتیٖبس کرو، یہِ گژھِ تیٚلہِ انتہٲئی زیادٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر سانہِ خٲطرٕ گۄناہ گٲری ہُنٛد سامان پٲدٕ کران۔ یہِ گژھِ تیٚلہِ انتہٲئی زیادٕ نافرمٲنی ہُنٛد سامان اسہِ پیش کران۔ گوٚو، نماز تہِ چھِ اسہِ نظم و ضبط ہیٚچھناوان، روزدٲری تہِ چھِ اسہِ نظم و ضبط ہیٚچھناوان۔ اللہ تعالیٰ چھُ پسند کران، یہِ میون بندٕ گژھِ آسُن پابند پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ، أمِس نِش گژھِ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ اکھ ڈسپلن اکھ آسُن۔ مثلاً، مسلمانو، جمعہ چھُ، یُس زن سانہِ خٲطرٕ فرض چھُ، یُس زن تمام دۄہو منٛز سردار چھُ بیان کرنہٕ آمُت، یتھ دۄہس متعلق وننہٕ چھُ آمُت کہِ تُہۍ کٔرزیو غسلس اندر پنُن پان پیش، تُہۍ کٔرزیو نٔیِس لباسس اندر پنُن پان پیش، تُہۍ کٔرزیو خوشبوہس اندر پنُن پان پیش۔ مگر رۄب دپان، اتھ اندر تہِ چھُ مےٚ تۄہہِ ڈسپلن تھوٚومُت۔ ڈسپلن کیٛاہ چھُ؟ یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ یُتھُے تُہۍ اللہ تعالیٰ سٕنٛدِس منٲدی سُنٛد ناد بوٗزِو، آپ کو تمام چیزوں سے اپنے آپ کو الگ تھلگ پیش کرنا ہوگا۔ اس کے بعد نہ آپ کو خرید و فروخت کی اجازت ہے، نہ آپ کو کوئی اور کاروبار کرنے کی اجازت ہے۔ امہِ پتہٕ چھُ ڈسپلن سانہِ خٲطرٕ، اسہِ چھُ دُکان کرُن بنٛد، اسہِ چھُ کاروبار کرُن ترک، اسہِ چھُ کُکُن پکُن، مسجد شریفس کُن پکُن۔ اور اسہِ کیٛاہ چھُ کرُن؟ اسہِ چھُ ذکر اذکارس اندر پنُن پان دیُن پیش کٔرِتھ، تبلیغ بوزُن، واز بوزُن، خطاب بوزُن۔ رۄب فرماوان، امہِ پتہٕ چھُ بیٛاکھ ڈسپلن تۄہہِ مےٚ عطا کوٚرمُت، سُہ گوٚو یہِ کہِ فَإِذَا قُضِيَتِ الصَّلَاةُ، یُتھُے تُہۍ وۄنۍ نمازِ نِش فارغ گٔژھِو، اس کے بعد ہمیں یہ نظم و ضبط سکھایا گیا ہے، فَإِذَا قُضِيَتِ الصَّلَاةُ فَانْتَشِرُوا فِي الْأَرْضِ، امہِ پتہٕ چھُ زٔمیٖنس اندر اسہِ پھٔہلُن۔ امہِ پتہٕ کیٛاہ چھُ کرُن کٲم؟ اللہ تعالیٰ فرمان، وَابْتَغُوا مِنْ فَضْلِ اللَّهِ، امہِ پتہٕ ہسا چھُ تۄہہِ اللہ تعالیٰ سُنٛد فضل تلاش کرُن، یعنی رزق خٲطرٕ جدوجہد کرٕنۍ۔ وَاذْكُرُوا اللَّهَ كَثِيرًا لَعَلَّكُمْ تُفْلِحُونَ۔ بیٚیہِ چھو اللہ تعالیٰ سٕنٛز ذِکِر کرٕنۍ، امے سۭتۍ گٔژھِو تُہۍ کامیاب و کامران۔ گوٚو، سانہِ زندگی گژھِ آسُن باضٲبطہٕ طور اکھ نظم و ضبط، نتہٕ چھُ بقول شٲعر، بس صبح ہوئی شام ہوئی، بس صبح ہوئی شام ہوئی، عمر یوں ہی تمام ہوئی۔ نہ اوس صبحس ڈسپلن، نہ اوس شامس ڈسپلن۔ یِتھے کٲٹھۍ چھِ سٲنۍ زندگی گُزران۔ نہ، بلکہِ اسہِ ہسا چھُ وقت باضٲبطہٕ طور أکِس نظم و ضبطس منٛز صرف کرُن، کیازِ رۄب چھُ قسم ہاوان، والعصر ان الانسان لفی خسر۔ تۄہہِ پزِ وٕچھُن، یِمو نہٕ وقتٕچ قدر چھِ کٔرمٕژ، تِم کِتھ پٲٹھۍ چھِ گٔمٕتۍ نۄقصانس اندر، خسارس اندر، تِمن کِتھ پٲٹھۍ چھِ زندگی گٔمٕژ ضایع، تِمن کِتھ پٲٹھۍ چھِ زندگی اندر پیومُت انتہٲئی زیادٕ نۄقصانُک سامنہٕ کرُن۔ اوے چھُ وننہٕ یِوان، الوقت اثمن من الذهب، الوقت اثمن من الذهب، یہ جو وقت ہے، یہ سونے سے بھی قیمتی قرار دیا گیا ہے، سونے سے بھی زیادہ یہ آپ کے پاس سرمایہ اللہ کی طرف سے عطا کیا گیا ہے۔ جس طریقے سے آپ لوگ سونے کی بہت زیادہ قدر و قیمت اپنے اندر پیش کرتے ہیں، اسی طریقے سے ہمیں وقت کا بھی پاس و لحاظ رکھنا لازمی اور ضروری ہے۔ سلف ٲسۍ ونان، حیاتک انفاس تعد فکلما، چٲنۍ زندگی چھِ کینٛژن یِمن گٔڑین ہٕنٛز مٲلِک۔ امہِ پتہٕ مضیٰ نفس منها انقضت به جزءا، یُتھُے امہِ گٔڑی منٛز اکھ گٔڑی چھِ بسر گژھان، سانہِ زندگی چھِ اکھ گٔڑی کم گژھان۔ یُتھُے أسۍ نظم و ضبطس منٛز چھِ یہِ گٔڑی گُزاران، یہِ چھِ بال بش لگان اور أسۍ چھِ پننہِ زندگی منٛز کامیاب و کامران گژھان۔ اگر نہٕ أسۍ پننہِ زندگی اندر اتھ ڈسپلنس منٛز پنٕنۍ لحظات و لمحات بسر کرو، تیٚلہِ چھِ أسۍ پننٮ۪ن اسلافن تہِ خلاف کران، پننِس کتاب و سنتس تہِ خلاف کران۔ امام رازی رحمۃ اللہ علیہس متعلق چھُ آمُت، تِم ٲسۍ ونان، واللہ انی اتاسف فی الفوات عن الاشتعال بالعلم فی وقت العقل۔ امام رازی ٲسۍ ونان، مےٚ چھُ انتہٲئی زیادٕ گِراو گُزران کہِ بہٕ کیازِ چھُس کھٮ۪ن چٮ۪نس منٛز کران پنٕنۍ لحظات پیش، بہٕ کیازِ چھُس نہٕ امہِ ساتہٕ تہِ علم حٲصِل کران، امہِ ساتہٕ تہِ اللہ تعالیٰ سٕنٛز عبادت کران۔ یہِ وقت تہِ چھُ مےٚ امہِ ساتہٕ پننہِ خٲطرٕ انتہٲئی گِراں باسان، بہٕ کیازِ چھُس یِم سیکنڈ تہٕ یِم لمحات علمہٕ نِش، عبادت نِش پتھ رٹان۔ اوے چھُ آمُت ابن حجر العسقلانی رحمۃ اللہ علیہس متعلق، تِمو ٲسۍ وقت کوٚرمُت ترٛٮ۪ن مشغولیاتن منٛز تقسیٖم۔ ترٛےٚ مشغولیات آسہٕ تٔمۍ سٕنٛزِ زندگی منٛز نظرِ یِوان، یُس تٔمِس وقت اللہ تعالیٰ ہن اوس دیُتمُت۔ تہٕ ڈسپلن کیٛاہ اوس امہِ وقتُک، تہٕ نظم و ضبط کیٛاہ اوس؟ یا اوس وقت گُزران مطالعہ کتابس منٛز، یعنی یا اوس سٹڈی آسان کران علامہ ابن حجر عسقلانی رحمۃ اللہ، یا اوس کران تصنیف و تالیف، یا اوس رائٹنگ کران، یا لکھتے رہتے تھے، یا پڑھتے رہتے تھے۔ اس کے علاوہ ایک اور چیز، یا عبادت میں اپنے لحظات و لمحات بسر کرتے تھے۔ اوے چھُ ٲخرس پٮ۪ٹھ یُس زن حدیث مبارک بخاری کتاب الرقاقس اندر چھُ، فرمووُکھ، نعمتان مغبون فیہما کثیر من الناس۔ مسلمانو، حدیث مبارک بوٗزِو، ماہ رمضانس منٛز یِتھ پٲٹھۍ أسۍ وقتٕکۍ پابند چھِ، ماہ رمضانس منٛز یِتھ پٲٹھۍ أسۍ نظم و ضبطس منٛز چھِ، یِتھے پٲٹھۍ چھُ یژھان اللہ تعالیٰ اسہِ وٕچھُن باقٕے ایامن اندر تہِ نظم و ضبطس منٛز۔ یہِ رٮ۪تھ چھُ اوے اسہِ رِپیٖٹلی یِوان دِنہٕ، تاکہِ أسۍ کرو احتساب، مےٚ ما کٔرۍ پنٕنۍ لمحات ضایع۔ مگر رسول اللہ صلی اللہ علیہ وسلمو فرموو، زٕ نعمژٕ چھِ تِم، یِمن نعمژن متعلق اکثر چھِ پنُن پان دِوان بے حس پیش کٔرِتھ، اکثر چھِ پنُن پان دِوان بے قدری اندر پیش کٔرِتھ، ناقدری اندر پیش کٔرِتھ۔ تِم کیٛاہ گٔے؟ فرمووُکھ، الصحة والفراغ۔ اکھ چھنہٕ صحتس یِوان قدر کرنہٕ، بیٚیہِ یۄس یہِ فرصت چھِ اللہ تعالیٰ ہن دیُتمُت، وقت چھُ اللہ تعالیٰ ہن دیُتمُت، اتھ چھنہٕ قدر یِوان کرنہٕ کینٛہہ۔ یہِ چھُ گپ شپس منٛز، یہِ چھُ فضولیاتن منٛز، یہِ چھُ لہو لعبس منٛز یِوان صرف کرنہٕ۔ ییٚلہِ زن الوقت سیف من سیوف اللہ، یہِ وقت چھُ اللہ تعالیٰ سٕنٛدیو تلوارو منٛز اکھ تلوار۔ Time waits for none. یہِ وقت چھُنہٕ کٲنٛسہِ انتظار کران، اس لیے غنیمت زٲنِو، اللہ تعالیٰ ہن چھُ وُنہِ زندگی ہُنٛد ژونٛگ تھوٚومُت روشن۔ یِتھ پٲٹھۍ أسۍ ماہ رمضانس منٛز ڈسپلنہٕ سان ٲسۍ یہِ وقت پنُن صرف کران، کمہِ ساتہٕ چھِ اَسہِ تلاوت، امہِ خٲطرٕ اوس اَسہِ وقت تھوٚومُت، کمہِ ساتہٕ چھُ اَسہِ مسجد گژھُن، امہِ خٲطرٕ اوس اَسہِ وقت تھوٚومُت، کمہِ ساتہٕ چھُ اَسہِ بازر گژھُن، امہِ خٲطرٕ اوس اَسہِ وقت تھوٚومُت، کمہِ ساتہٕ چھُ اَسہِ سکوٗل گژھُن، تمہِ خٲطرٕ اوس اَسہِ وقت تھوٚومُت، کمہِ ساتہٕ چھُ مےٚ پنٕنۍ بزنس کرٕنۍ، تمہِ خٲطرٕ اوس وقت تھوٚومُت۔ تکبیر تحریمہ ٲسۍ حٲصِل کران، برابر ٲسۍ پرٛٮ۪تھ دۄہ اللہ تعالیٰ سٕنٛدِس ذکر و اذکارس منٛز پنٕنۍ لحظات پیش کران۔ یہِ چھُ روحٲنی تربیتس منٛز بیٛاکھ نقطہٕ اَسہِ ماہ رمضان کہِ حوالہٕ دِنہٕ آمُت۔ اللہ تعالیٰ دِیِن اَسہِ نظم و ضبطہٕ سان تہٕ پابندی سان پنٕنۍ لحظات و لمحات بسر کرنُک توفیق، وقتہٕ کہِ ضیاع نِش بچٲیِن سٲنِس اہل و عیالس تہِ تہٕ سٲرسٕے مسلمان اُمتس۔ پروردگار دِیِن اَسہِ اللہ تعالیٰ قدردانن اندر شامل گژھنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.